بی جے پی ان کۭژاہ ڈیولپمنٹ کٔر تۄہہِ چھُو سارنٕے میانٮ۪ن ماجن بیٚین باین بُزرگن مُبارک اگر ژٕ یہِ کٲم کرکھ أتھی ژےٚ ہمیشہٕ سۭتۍ بہٕ وۄژھس مِس تُہۍ دِیو مےٚ ساتھ یا نہ ساتھ مگر شٲلِس واتہِ آبی چا پوٚز تِکیازِ بی جے پی چھنہٕ سۄ یزیٖز جماعت کینٛہہ یِم آب کرن بنٛد یہِ یزیٖز جماعت یۄس ٲس چاہے پی ڈی پی ٲس چاہے نیشنل ٲس یِہُنٛد صفایا گژھِ کشمیٖرس منٛز گژھُن یِمو چلو خاندٲنی راج ییٚتہِ ییٚتہِ چلہِ نہٕ بیٹی ما کینٛہہ ییٚتہِ چلہِ نہٕ باپ بیٹا کینٛہہ ییٚتہِ اگر چلہِ ییٚتہِ چھُ عام لُکن حق عام لُکھ کرن لُکن ہِنٛز حمایت تۄہہِ کوٚروٕ رفیٖق صٲبس پٮ۪ٹھ بروس بہٕ چھسو تۄہہِ بروس دِوان تُہۍ چُنِو رفیٖق صٲبس یہِ کرِ نُمایندگی تُہنٛد اسمبلی منٛز تِکیازِ نفر گژھِ سُہ آسُن یُس پگہہ کھڑا گژھِ اسمبلی منٛز تُہنٛدِ حقہٕ خٲطرٕ بی جے پی سرکار یۄس چھِ سۄ چھِ عام لُکس حق سب کا ساتھ سب کا وکاس سب کا وشواس یتھ پٮ۪ٹھ سٲنۍ پارٹی چھِ کٲم کران سون منشوٗر چھُ توٚتن واتُن یوٚتن نہٕ کانٛہہ آسہِ ووتمُت تٔمِس غریٖب ماجہِ نِش واتُن ییٚمِس نہٕ کٕہٕنۍ سہارا چھُ سٲنۍ نریندر مودی جی یَن ووٚن میٲنۍ موج گژھِ نہٕ بے سہار گژھٕنۍ کینٛہہ أمِس تھاو بہٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ پَنُن رۄپیہِ صاف رۄپیَس 2000 تہِ گژھِ نہٕ پَنٕنِس نیٚچِس پٮ۪ٹھ تہِ تَنگ بیٚیہِ کینٛہہ تَمام اَکھ چھِ گٔمٕتۍ بیدار بیدار چھِ یِتھ پٲٹھۍ گٔمٕتۍ تِمن چھِ پاے أسۍ شیٹھن ؤرۍین گوٚو اَسہِ سۭتۍ اِستِظار تۄہہِ ٲسوٕ کران اِستعمال تۄہہِ ٲسوٕ یِوان سبٕز باغ ٲسوٕ ہاوان سبٕز باغ ٲسوٕ ہاوان مگر ییٚلہِ ووٹِنٛگ ٲس مۄکلان پَتہٕ اوس نہٕ کٕہٕنۍ کُنہِ آسان یہِ چھا حقیٖقت سون جواب چھُ اَکوے تۄہہِ چھُو اِستعمال کَرُن ڈیموکریٹِک حق یُس چھُ ووٹُک سُہ چھُ اِستعمال کَرُن یِمن چھُ جواب دیُن کیاہ میانہِ ماجہِ بیٚنہِ چھا تَیار کیاہ میٲنۍ بٲے بُزرٕگ چھا تَیار ییٚلہِ تُہُنٛد سہیوگ آسہِ اَسہِ تُہُنٛد ساتھ آسہِ اَسہِ أسۍ بَنارٕنۍ تُہٕنٛز گژھِ آسٕنۍ ڈِمانٛڈ أمۍ سُنٛد گژھِ آسُن آنکار غریٖبن ہِنٛز نُمایِندگی کَرٕنۍ تِکیازِ ییٚمِس نہٕ کٕہٕنۍ چھُ آسان تٔمِس چھُ خۄدا آسان بیٚیہِ تُل اَسہِ یہِ نارٕ یوٚتَن نہٕ کٕہٕنۍ چھُ ووتمُت توٚتَن واتہِ بی جے پی توٚتَن واتہِ رفیٖق صٲب تُہۍ دِیِو رفیٖق صٲبَس ساتھ رفیٖق صٲب چھُ شانہ بہ شانہ تُہٕنٛدِ خٲطرٕ کھڑا